سُہ ہیٚکہِ نہٕ کِہیٖنۍ کٔرِتھ، تٔمۍ ووٚن۔ کۭژاہ شرمہِ ہٕنٛز کَتھ چھِ، تٔمۍ ووٚن۔ تٔمِس چھِ اَکھ نرم مُسکُراہٹ یُس اَتھ حقیٖقتَس چھُ چھُپاوان زِ سُہ ہیٚکہِ نہٕ بوٗزِتھ، سُہ ہیٚکہِ نہٕ ؤنِتھ، تٔمۍ ووٚننَس۔ پٔکِو یہِ تھاوو عوامَس نِش ژوٗرِ، تِمو ووٚن۔ مگر میون بَچہِ چھُ اَکھ مِثال، ووٚن تٔمۍ محبت کَرَن واجی ماجہِ، سُہ روزِ نہٕ ژوٗرِ کٲنٛسہِ نِش۔ تَوَے گٔے سُہ سکوٗل تہٕ پَتہٕ کوٚرُن مُمبَے یونیورسٹی منٛز آی ٹی منٛز ایم ایس سی۔ مگر تنقیٖد کَرَن وٲلۍ آیہِ نہٕ باز کینٛہہ۔ تِمو ووٚن سُہ ہیٚکہِ نہٕ دروازٕچ گھنٹی تہِ بوٗزِتھ۔ تِمو ووٚن سُہ ہیٚکہِ نہٕ پانہٕ سڑک پار کٔرِتھ۔ ساروِیو کھۄتہٕ خراب، تِمو شرہاو نوکریو پتہٕ یِمو خٲطرٕ تٔمۍ فارم بَرے۔ پنٛنہِ موزوٗری ہٕنٛدِ وجہ سۭتۍ ٲس سُہ ہر وقتہٕ ٹھُکراونہٕ یِوان۔ تٔمۍ ووٚن زِ بہٕ ہیٚکہٕ نہٕ کٲم کٔرِتھ۔ سُہ ہیٚکہِ نہٕ پانہٕ بوٗلِتھ۔ مُستقبِلَس منٛز ہیٚکہِ نہٕ سُہ پنٛنِس کہانی ہٕنٛدِس سٲتھی سٕنٛز مدد ہُنٛد تہِ بوٗزِتھ۔ مگر مایاکار ہُنٛد یُس پرٛوجَکٹ بِندو چھُ، ییٚمیُک مطلب سنسکرتَس منٛز کوکَس چھُ، اَمہِ کِس حِصہٕ کِس روٗپَس منٛز چھُ یہِ گہن اِمتِحان، کوچِنٛگ بیٚیہِ صلاح ہٕنٛدۍ مٲدیَم سۭتۍ۔ آز ہیٚکہِ انوپما سُہ سورُے کٔرِتھ یُس نہٕ تسٕنٛدۍ دُشمن زانٛہہ سونٛچان۔ سُہ چھُ مایاکیر ہٕنٛدِس تعدادَس تہٕ اثرس کنٹرول کران۔ اکھ صدقہٕ ییٚمۍ 57 ہیٚنۍ تہٕ 4 انگریز شہرن منٛز 15,000 بُزرگن مُفت دورٕ تحفہٕ دیُت۔ بیٚیہِ 857 لُکہٕ بنٲیِن تندرُست یِم الگ الگ رنگہٕ موزوٗر ٲسۍ۔ تٔمۍ سٕنٛز عقل مندی، وقتٕچ پابندی بیٚیہِ جلدی ہیٚچھنٕچ رفتار کہِ وجہ سۭتۍ ٲس انوپما اکھ پیشاوار ماننہٕ یِوان۔ اَمے وجہ سۭتۍ ٲسۍ تس واریاہ لُکہٕ عزتٕچ نظرِ وٕچھان، یوٚتام کہِ 7,000 سامعیٖن خٲطرٕ توسہِ پذیٖر پٮ۪ٹھ پیشکش بناونس منٛز ییٚمہِ ایسوسیشن مدٕ آو سُہ نِرمایاکیر سٕنٛدِس بناونس دِنہِ۔ آز ہیٚکہِ انوپما سارنٕے مدد کٔرِتھ، کٲنٛسہِ تہِ یۄس پریشٲنی آسہِ۔ یِتھ پٲٹھۍ پوسٹر تہٕ پریزنٹیشن منٛز آسہِ کٲنٛسہِ مدد ضوٚرتھ، سُہ چھُ انوپمس ہیٚوان مدد تہٕ سُہ چھُنہٕ تِمن زٕہٕنۍ نِراش کران۔ انوپما چھُ سُہ پانے یُس انوپما ناوس مطلب چھُ۔